रिप्रोडक्शन। चलो, हम आज इसका जो मेन रिप्रोडक्टिव सिस्टम है इन ह्यूमन्स, वो हम स्टार्ट करेंगे। اَتھ منٛز کم کم پارٹس چھِ، تِم گژھن ایٚکسپلین۔ وٕچھ سا، کم کم آرگنز چھِ۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ تھٲیِو تُہۍ یاد ٹیسٹیز۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ تھٲیِو تُہۍ یاد ٹیسٹیز۔ ییٚتہِ اگر اکھ ٹیسٹس، سُہ گٔے اکھ، مگر یِم چھِ آسان زٕ ٹیسٹیز، یِمن چھِ أسۍ وَنان ٹیسٹِکلز تہِ۔ اکھ گٔے ٹیسٹِز، یہِ تہِ گٔے ٹیسٹِز۔ چھا ٹھیٖک؟ دۄشوَے بَنہِ، دۄشوٕنی چھِ یِکوَٹَے وَنان ٹیسٹیز، ES، اوٚتَتھ تام چھُ IS۔ یِمَن چھِ أسۍ وَنان ٹیسٹِکلز تہِ۔ یِمَن چھِ أسۍ وَنان ٹیسٹِکلز تہِ۔ گۄڈٕ چھُ وٕچھُن یِم ٹیسٹیز کِتھۍ چھِ آسان۔ چھا ٹھیٖک؟ یِم چھِ اووَل شیپٕڈ آسان۔ چھا ٹھیٖک؟ یِم چھِ پِنکِش کَلٲرڈ آسان۔ یِم چھِ پِنکِش کَلٲرڈ آسان۔ چھُ سا یاد؟ یِم چھِ آسان outside the abdominal cavity۔ یِم زَن میلٕز ایبڈامِن چھُ، اَمہِ ایبڈامِنل کیوِٹی نٮ۪بر چھِ یِم آسان، یِم ٹیسٹیز۔ یہِ چھا ٹھیٖک؟ یِم چھِ آسان فرام بٔرٕتھ، مگر میچورٹی، یِمن کر چھِ یِوان میچورٹی؟ یِمن چھِ یِوان میچورٹی، مےٚ ووٚن راتھ، ییٚلہِ اِنسانَس پیوٗبرٹی یِوان چھِ۔ ییٚلہِ، تھوٚو یاد، ییٚلہِ أمِس تِم چینجز گژھان، سۄ چھِ اکھ ایج اکھ 3 ٹُو 14۔ گوٚو، یَتھ ایجہِ منٛز چھِ یِم ٹیسٹیز گژھان mature. What do mean by یِم چھِ گژھان میچور؟ مطلب گوٚو، یِم چھِ پننہِ سِکریشنز کران پروڈیوس۔ یِم ٹیسٹیز چھِ پنٕنۍ سِکریشنز کران پروڈیوس۔ یہِ آسہِ تۄہہِ ووٚنمُت مےٚ پٔتمٮ۪ن ویٖڈیووَن منٛز تہِ، ٹوٗ ٹایپس آف سِکریشنز چھِ گژھان پروڈیوس۔ اکھ چھِ گژھان سپرم، یِم چھِ گیمیٹ ایکچُولی، بیٚیہِ چھِ گژھان ٹیسٹوسٹران۔ ٹیسٹوسٹران۔ یِم زٕ سِکریشنز چھِ یِم ٹیسٹیز کران پروڈیوس۔ اگر أسۍ وٕچھو، یِم چھِ under the control of pituitary۔ تھٲیِو یاد، پِچُٹری وٕچھ، آسیو تۄہہِ سُہ لیوٗٹِنایزِنگ ہارمون، سُہ چھُ یِمن کنٹرول کران، یا فالِکل سٹِمُلیٹِنگ ہارمون، یُس تۄہہِ پوٚرمُت آسِوٕ، چھا ٹھیٖک؟ تِم چھِ اَتھ کنٹرول کران۔ یا دِمو أسۍ نظر، یا ٹیسٹیزس کیٛاہ چھُ أنٛدرٕ آسان ایکچُولی، چھا ٹھیٖک؟ اَتھ منٛز چھِ آسان نیرو، ایباوُٹ 900، ایباوُٹ 900، مگر نیرو، کنولیٹِڈ ٹیوٗبٕس، کنولیٹِڈ ٹیوٗبٕس، کہِ یِتھ پٲٹھۍ آسان، کنولیٹِڈ، یِہوٚے نا یِہوٚے گُرن ہی، دَچھِ گُرن ہی أنٛدرٕ۔ توٚرا فِکرِ؟ They are called seminiferous, seminiferous tubules. They are called seminiferous tubules. گوٚو انٹرنلی اگر أمِس بہٕ کرٛاس کرٕ، پتہٕ دِمہٕ بہٕ أمِس أنٛدرٕ نظر۔ نیرو 900 کنولیٹِڈ ٹیوٗبٕس، جمگٹ ہیوٗ۔ توٚرا فِکرِ؟ تِمن چھِ أسۍ وَنان سیمنِفیرس ٹیوٗبیوٗلٕز۔ یِمے سیمنِفیرس ٹیوٗبیوٗلٕز چھِ ایکچُولی، ییٚلہِ ٹیسٹیز گژھان چھِ میچور، یِمے سیمنِفیرس ٹیوٗبیوٗلٕز چھِ ایکچُولی کران پروڈیوس سپرمز۔ مگر ییٚلہِ دِمہٕ بہٕ نظر، in between these seminiferous tubules, in between these seminiferous tubules, in between these seminiferous tubules ییٚلہِ بہٕ دِمہٕ نظر، انَدر ٹایپس آف سیلٕز چھِ آسان، تِمن چھِ أسۍ وَنان اِنٹرسٹِشل سیلٕز۔ تِمن چھِ أسۍ وَنان اِنٹرسٹِشل سیلٕز۔ تِم کیٛاہ چھِ؟ تِم چھِ پروڈکشن آف ٹیسٹوسٹران کران۔ گوٚو، یہِ ٲسۍزیو یاد تھاوان، ٹیسٹیز یِم زٕ سِکریشنہٕ چھِ کران، یِم زَن أنٛدرٕ اَتھ ٹوٗ ٹایپس یِم چھِ یِم سیلہٕ، سیمنِفیرس ٹیوٗبیوٗلٕز چھِ سپرم کران پروڈیوس، اِنٹرسٹِشل سیلہٕ چھِ ٹیسٹوسٹران کران پروڈیوس۔ یاد ٲسۍزیو تھاوان، یُس زَن یہِ سپرم پارٹ، یہِ چھُ، ووٚن مےٚ تۄہہِ راتھ، یہِ چھُ ایکزوکراین اَمیُک، یہِ چھُ گژھان اِنٹُو the ڈکٹ۔ توٚرا فِکرِ؟ مگر اَتھ برعکس یُس زَن ٹیسٹوسٹران چھُ، یہِ چھُ اَمیُک اینڈوکراین پارٹ، یہِ چھُ ترٛاوان اِنٹُو the blood یہِ۔ توٚرا فِکرِ؟ گوٚو اَمہِ سۭتۍ ییٚلہِ بہٕ ٹیسٹیز وٕچھِ، یِم ٹیسٹیز چھِ فنکشن کران ایز ہیٹیروکراین، یعنی یِم چھِ ایکزوکراین فنکشن تہِ کران، یِم چھِ اینڈوکراین فنکشن تہِ کران۔ یہِ گوٚو testes out side the body آسان۔ توٚرا فِکرِ؟ مگر یاد ٲسۍزیو تھاوان، ییٚلہِ یِم سپرم چھِ پروڈیوس کران، یِمن گوٚژھ ہمیشہِ آسُن باڈی ٹیمپریچر کھۄتہٕ ٹیمپریچر 2 ٹُو 3 ڈگری کم۔ یۄس زن باڈی ٹیمپریچر آسہِ تۄہہِ پتہٕے، باڈی ٹیمپریچر چھُ اَسہِ، اگر فارن ہائٹس پٮ۪ٹھ وٕچھو، 98.6، مگر تُہۍ تھٲیِو اَتھ سیلسیسس پٮ۪ٹھ۔ سیلسیس پٮ۪ٹھ چھےٚ تۄہہِ پتہٕے سون باڈی ٹیمپریچر چھُ 37 ڈگری۔ یِمن اگر پٔزۍ پٲٹھۍ پروڈکشن آسہِ اَتہِ پٮ۪ٹھ سپرم ضوٚرتھ، توٚرا فِکرِ؟ ٹیمپریچر گوٚژھ آسُن 2 ٹُو 3 ڈگری سیلسیس کم۔ یِم کوتاہ تام چھِ یِم سپرمز کران پروڈیوس؟ سٹارٹ کتٮ۪تھ چھُ گژھان؟ یتھ ایجس پٮ۪ٹھ، 13 ٹُو 14 چھُ گژھان یِہنٛز سٹارٹ۔ توٚرا فِکرِ؟ اینڈ کر چھُ گژھان؟ ٹِل اینڈ، یہِ ٹِل اولڈ ایج، ییٖتِس کالس انسانس تہِ اینڈ چھُ گژھان۔ صرف چھُ گۄڈٕ چھُ لارجر پروڈکشن گژھان، مگر پتہٕ چھُ وارٕ وارٕ اَمِچ یہِ ایماوُنٛٹ گژھان کم، مگر یِہُنٛد یہِ پروڈکشن چھُ روزان چالوٗ۔ یہِ تھٲیِو تُہۍ ٹیسٹیٖزس یاد۔ مۄکلیو جناب تۄہہِ نمبر 1 اَمیُک۔ اَمہِ پتہٕ چھُ تھاوُن یاد سِکروٹم۔ اگر یِمن ٹیسٹیٖزن أسۍ دِمو نظر، یِمن چھُ نیٚبٕرۍ کِنۍ کور اکھ آسان، مسکیولر اکھ پارٹِشن آسان۔ اگر بہٕ یِمن نظر دِمہٕ، یِمن چھُ اکھ مسکیولر کور آسان نیٚبٕرۍ کِنۍ، یُس یِمن دۄشوٕنی پروٹیکٹ چھُ کران۔ تٔتھۍ چھِ أسۍ وَنان سِکروٹم۔ سِکروٹم چھِ أسۍ تٔتھۍ وَنان۔ تہٕ سا یاد، یہِ چھُ یِمن پروٹیکٹ کران۔ یہِ أکِس ٹیسٹِس تہٕ بیٛاکھ ٹیسٹِس چھُ اَکہِ مسل سۭتۍ، مسکیولر اکھ گروتھ گژھان، یُس اَتھ پارٹِشن چھُ بناوان۔ گوٚو، اکھ ٹیسٹِس چھُ آسان أکِس پاوچس منٛز، بیٛاکھ، مان تہٕ یہِ سیکروٹم چھُ یِہنٛدِ خٲطرٕ اکھ پاوچ اکھ بناوان، پروٹیکشن کران۔ مگر یاد ٲسۍزیو تھاوان، منٛزٕ چھُ اَتھ مسل آسان، سُہ چھُ اَتھ پارٹِشن دِوان۔ ہورُک پاوچ چھُ گژھان الگ، یورُک پاوچ چھُ گژھان الگ۔ یہِ کیٛاہ چھُ اَتھ کران، یہِ سیکروٹم؟ یہِ چھُ مینٹین اَتھ کران ٹیمپریچر۔ یہِ ژےٚ یاد تھاوان، مےٚ دوٚپ، أنٛدرٕ گوٚژھ ٹیمپریچر روزُن 2 ٹُو 3 ڈگری سیلسیس کم ایز the body temperature. تُہۍ ٲسِو وٕچھان، یہِ سِکروٹم اکھ چھُ کران پروٹیکٹ، بیٚیہِ چھُ ییٚلہِ ونٹر چھُ آسان، تَمہِ دۄہ چھُ واریاہ کولڈ آسان، ییٚمہِ سمر چھُ آسان، تَمہِ دۄہ چھُ ہاے ٹیمپریچر آسان، مگر یِمن ٹیسٹیٖزن ہُنٛد ٹیمپریچر گوٚژھ روزُن ہمیشہِ 2 ٹُو 3 ڈگری، ونٛدٕ ٲسِن 2 ٹُو 3 ڈگری گوٚژھ آسُن باڈی ٹیمپریچر کھۄتہٕ کم۔ ییٚمہِ دۄہ تاپھ آسہِ، تَمہِ دۄہ تہِ گوٚژھ آسُن 2 ٹُو 3 ڈگری کھۄتہٕ کم۔ یہِ کیٛاہ چھُ، یہِ سِکروٹم کیٛاہ چھُ اَتھ کران؟ ونٛدس چھُ یہِ سُکڑان۔ یہِ سِکروٹم چھُ ونٛدس سُکڑان۔ یہِ چھُ یِمن ٹیسٹیٖزن نِوان کلوز ٹُو the body. تَمہِ وِزِ چھُ یہِ ونٛدس منٛز، ڈیوٗرِنٛگ ونٹٲرٕس، چھُ سِکروٹم شرٛنک گژھان۔ یہِ چھُ both the testes, it carries both the testes close to the body surface. تَمہِ سۭتۍ چھُ تِمن تھوڑا ٹیمپریچر روزان برابر مینٹین، کیٛازِ ڈاوُن چھُ زیادٕ ونٹرس منٛز آسان ٹیمپریچر۔ تَمہِ سۭتۍ چھِ تِم، یُس زن تِمن سپرم پروڈکشن چھِ کران، that continues. Number 2، during, یہِ گوٚو ونٹر، ڈیوٗرِنٛگ سمٲرٕس ٹیمپریچر چھُ آوُٹ سایڈ آسان زیادٕ، تَمہِ وِزِ چھُ یُس زن یہِ سِکروٹم چھُ، یہِ چھُ رِلیکس گژھان، یہِ چھُ بۄن وسان۔ تھاو سا یاد، یہِ چھُ یہِ یاد تھاوان، ٹیسٹِز اینڈ سِکروٹم چھُ اِن بِٹویٖن the legs آسان۔ توٚرا فِکرِ؟ یہِ چھُ واریاہ ڈاوُن گژھان، تَمہِ سۭتۍ کیٛاہ چھِ؟ تَمہِ سۭتۍ چھِ یِم ٹیسٹیٖز گژھان دوٗرٕے پَہَم فرٛام the body temperature. گوٚو ہُتہِ کھٲرُن ٹُو the body surface. توٚرا فِکرِ؟ So as to get the optimum temperature for its production. مگر ڈیوٗرِنٛگ سمٲرٕس چھُ اَتھ کران ڈاوُن، رِلیکس گژھان، لوٗز گژھان۔ اَتہِ توٚر اَسہِ فِکرِ، یہِ سِکروٹم چھُ ایکچُولی، یہِ چھُ اِلاسٹِک، یہِ چھُ ہیوٚر تہِ کھسان، بۄن تہِ وسان۔ تَمہِ سۭتۍ ڈیوٗرِنٛگ سمٲرٕس چھُ یہِ بۄن وسان، اَمہِ سۭتۍ چھُ بیٚیہِ تہِ ٹیمپریچر گژھان مینٹین، أنٛدرٕ چھُ پروڈکشن آف سپرمز گژھان اَصٕل پٲٹھۍ۔ یہِ گوٚو اوٚتَتھ تام۔ اَمہِ پَتہٕ ییٚلہِ أسۍ وٕچھو، وۄنۍ ییٚلہِ یَتھ منٛز تہٕ یَتھ منٛز أسۍ پَکناوون اَکوے برونٛٹھ کُن، یہِ بہٕ اَکھ پَکناوان برونٛٹھ کُن، تہِ آسہِ بیٚیِس منٛز تہِ۔ أنٛدرٕ گٔے وۄنۍ سپرم پروڈیوٗس۔ یِم أنٛدرٕ سپرمز گژھان چھِ پروڈیوٗس، تِم چھِ ٹیمپررلی، اَمہِ پَتہٕ چھِ اَتھ کویلڈ سٹرکچر آسان، یہِ تہِ چھُ آسان out side the body. Coiled structure, یہِ تہِ چھُ آسان آوُٹ سایڈ the body. کیٛازِ وٕنیُک تام چھُس بہٕ پَران outside the abdominal cavity. Coiled اَکھ سٹرکچر ہیوٗ آسان، تَتھ وَنان ایپیڈِڈایمِس۔ ایپیڈِڈایمِس۔ تھاو یاد، ییٚمِس تہِ آسہِ ہورٕ ایپیڈِڈایمِس، یہِ چھُ ٹیمپرری، یِم أنٛدرٕ سپرمز گٔے پروڈیوٗس، یہِ چھُ تِمن ٹیمپررلی کران سٹور۔ کۭتِس کالس چھُ کران سٹور؟ فار 18 اَوٲرٕس یا for 2 to 3 days. Temporary storage چھُ تِہنٛدِ خٲطرٕ یہِ بناوان۔ توٚرا فِکرِ؟ اَمہِ پتہٕ، اَمہِ ایپیڈِڈایمِس پٮ۪ٹھ ییٚلہِ بہٕ وٕچھو، دِمو أسۍ نظر، دۄشوٕیو پٮ۪ٹھ بہٕ ہاوٕ اکھ، وۄتھان چھُ بیٛاکھ اکھ پایِپ اکھ۔ ییٚکیٛاہ سُہ چھُ برابر، ییٚکیٛاہ تُج مےٚ پایِپ اکھ۔ یہِ چھُ آسان تقریٖباً 40 cm in length. یہِ چھُ راوُنٛڈ دِس بلیڈر گژھان۔ یہِ چھُ ییٚتٮ۪تھ تۄہہِ ایکسکریٹری سسٹم یُس تۄہہِ پوٚرمُت چھو، کِڈنیٖز، یوٗریٹر، توٚرا فِکرِ، بلیڈر، یوٗریتھرا، ییٚکیٛاہ تھٲیِو کُنَتھ، یہِ چھِ ییٚکیٛاہ ییٚتھۍ أنٛدۍ أنٛدۍ پکان۔ ییٖتِس کالس یہِ کہِ یَتھ منٛز یہِ جویِن چھُ واپس گژھان، یہِ چھِ ییٚتھۍ پکان أنٛدۍ أنٛدۍ۔ گوٚو، یہِ گٔے اِنسایڈ the abdominal cavity. اوٚتتھ تام اوس یہِ اِنسایڈ، ییٚتٮ۪تھ چھُ پتہٕ کہِ یَتھ یہِ گژھان یہِ جویِن، یوٗریتھرا، اَتھ سۭتۍ گژھان جویِن۔ چھا ٹھیٖک؟ اَمہِ برونٛٹھ یَتھ چھِ أسۍ وَنان، یہِ چھِ آسان 40، یۄس یہِ آسان چھُ، چھےٚ 40 سینٹی میٖٹر آسان لینٛگتھ۔ اَتھ چھِ أسۍ وَنان أکِس، ییٚکیٛاہ ووٚتھ اَکھ ییٚمہِ پٮ۪ٹھ، اَتھ وَنان واس ڈیفرنس أسۍ۔ اَتھ وَنان واس ڈیفرنس أسۍ۔ تھاو سا یاد، یَتھ چھِ أسۍ وَنان سپرم ڈکٹ۔ Sperm duct. Duct گٔے نٲلۍ۔ گوٚو، یُس ییٚتٮ۪تھ سپرم گوٚو پروڈیوٗس، سُہ چھُ تُہنٛدے خٲطرٕ اکھ ڈکٹ اکھ، اکھ نالی اکھ۔ توٚرا فِکرِ؟ یہِ گوٚو اکھ واس ڈیفرنس۔ اگر دۄشوے اَنو، تیٚلہِ گٔے واس ڈیفرنشیا۔ تیٚلہِ گوٚو واس ڈیفرنشیا۔ دۄشوے اگر اَنو، تیٚلہِ گوٚو واس ڈیفرنشیا۔ چھِ کیٛاہ اَتھ؟ اَمی منٛز چھُ ٹرانسپورٹ گژھان۔ اَمے منٛز چھُ ٹرانسپورٹ، کیٛازِ یُس تۄہہِ وُنۍ یہِ پوٚرو کہِ یہِ ٹیسٹیٖز پٔر، یہِ گوٚو پرٛایمری سیٚکٕس آرگن۔ یِم تہِ اَمہِ پتہٕ بہٕ یہِ پرمان تہٕ ایپیڈِڈایمِس چھُ، یا مےٚ تُل أکیٛاہ واس ڈیفرنس تُل مےٚ بدل، یِم گٔے سیکنڈری سیٚکٕس آرگنز۔ چھا ایٚکچُؤلی ہُہ ٹیسٹیٖز، یہِ گوٚو پرٛایمری سیٚکٕس آرگن۔ ییٚتہِ چھِ اَپٲرۍ یِم سپرمز گژھان چھِ پرٛوڈیوٗس، تِم چھِ أکیٛاہ ییٚمے مٔنٛزۍ پکان۔ تہِ چھِ أکیٛاہ ییٚمے مٔنٛزۍ پکان، برونٛٹھ برونٛٹھ پکان کہِ ییٚمے نالہِ مٔنٛزۍ، واس ڈیفرنس مٔنٛزۍ۔ تورا فِکرِ، یُس زن تِم پتہٕ فاینلی، تۄہہِ آسہِ پتہ، یہِ چھُ یوٗرِنری بلیڈر، یوٗرِنری بلیڈر منٛز چھُ ییٚتٮ۪تھ چھُ بٕتھِ یوٗرِتھرا، اَمی مٔنٛزۍ چھُ نیران یوٗریٖن۔ مگر اَمے منٛز یپٲرۍ یوٗریٖن چھُ نیران، یۄس اَتھ أنٛدرٕ یہِ پایِپ، یوٗرِتھرا پایِپ چھِ، اَمے منٛز چھِ یِم سپرمز تہِ نیران۔ یہِ چھُ کامن پیسیج بنان، یہِ یوٗرِتھرا چھُ کامن پیسیج، یہِ چھُ کامن یِمن دۄشوٕنی۔ تۄہہِ یاد نیرنہٕ خٲطرٕ یوٗریٖن تہِ چھُ اَپٲری نیران۔ اگر أسۍ وٕچھو یِم زن سپرم، اَتھ وٕچھو بیٚیہِ تہِ ما گژھِ وَتہِ کینٛہہ، یِم یِکوَٹے چھِ اَکے اَمہِ نالہِ منٛز نیران، یہِ چھُ کامن پیسیج اَمہِ خٲطرٕ۔ مگر ییٚمہِ وِزِ واس ڈیفرنس أسۍ دِمو نظر، چھا ٹھیٖک؟ ییٚلہِ أسۍ یہِ واس ڈیفرنس دِمو نظر، ییٚلہِ یہِ جویِن چھِ کران دِس یوٗرِتھرا، یہِ چھُ بِفور جوینِنٛگ the یوٗرِتھرا، تھوڑا یاد، أمِس چھِ وَتہِ ترٛےٚ گٕلینٛڈٕس سَمکھان۔ تورا فِکرِ، تِمن چھِ آسان ایٚکسیسری گٕلینٛڈٕس، ایٚکسیسری گٕلینٛڈٕس چھِ تِمن أسۍ وَنان۔ تِم تھٲیِو تُہۍ یاد، تِم ترٛےٚ کَم ایٚکسیسری گٕلینٛڈٕس چھِ۔ تورا فِکرِ، اَکھ چھِ سیمِنِیل وِزِکٕلز۔ تھٲو سا یاد، یہِ چھُ پیرن منٛز آسان، بیٚیہِ چھُ پرٛاسٹیٹ گٕلینٛڈ آسان، بیٚیہِ چھُ پرٛاسٹیٹ گٕلینٛڈ آسان، تورا فِکرِ، یہِ چھُ اَکوے آسان، بیٚیہِ چھُ آسان کاوپٲرٕس گٕلینٛڈ، یہِ تہِ چھُ پیرن منٛز آسان۔ یہِ تھٲے یاد مےٚ کیٛاہ ووٚن۔ کٲشِر پٲٹھۍ یُس یہِ واس ڈیفرنس یِتھ پٲٹھۍ چھُ نیران، ییٚمِس چھُ آسان کہِ یَتھ جویِن کَرُن، یہِ کَرِ یہِ جویِن، مگر اَتھ بِفور جوینِنٛگ دِس یوٗرِتھرا، أمِس چھِ بٕتھِ وَتہِ ترٛےٚ ایٚکسیسری گٕلینٛڈٕس، یِم زَن ایٚکسیسری میٹیٖریل سِکرِشَنٕز چھِ دِوان أمِس سپرمَس۔ کَمہِ خٲطرٕ؟ سُہ تَرِ تۄہہِ بٕتھِ فِکرِ، سُہ کَتھ چھُ لَگان۔ وٕچھ سا، گۄڈٕنِکِس نمبرَس پٮ۪ٹھ، فار ایٚگزامپٕل، أمِس چھُ أکیٛاہ ییٚتٮ۪تھ اے پِیر، یہِ گوٚو ییٚمِس بیٚیِس تہِ اے پِیر، سیمِنِیل وِزِکٕل سَمکھان۔ تورا فِکرِ، یہِ چھُ أمِس، کیٛازِ سپرم چھُ آسان کہِ ییٚتہِ پَکان، یہِ چھُ اِوٕن ٹیمپرری سٹوریج تہِ کران یہِ سیمِنِیل وِزِکٕل، مگر یہِ چھُ أمِس پَنٕنۍ سِکریشن دِوان سۭتۍ۔ گوٚو سپرمَس میلے ییٚتٮ۪تھ کۄس تام سِکریشن، یہِ اوس اوٚتَتھ تام ییٚمہِ پایپہِ منٛز اوس پَکان، اوٚتَتھ تام سپرمٕے یوت، کۄس تام سِکریشن میلے أمِس۔ سۄ سِکریشن کٔمۍ دِژ؟ سۄ دِژ أمۍ سیمِنِیل وِزِکلن تہِ۔ سۄ سِکریشن کُس دی؟ سُہ دی پرٛاسٹیٹ گٕلینٛڈ تہِ۔ مان تہٕ ییٚتٮ۪تھ چھُ أمِس پرٛاسٹیٹ چھُ سِنٛگلٕے آسان، یہِ تہِ دی۔ سُہ کُس دی أمِس؟ سُہ دی أمِس کاوپٲرٕس گٕلینٛڈ تہِ۔ کاوپٲرٕس گٕلینٛڈ تہِ۔ گوٚو تَمہِ مطلب مےٚ ؤنِو، اَمہِ منٛز چھُ پَکان سپرم۔ ییٚلہِ یَتھ منٛز وۄنۍ سپرم گژھِ اٮ۪نٹر، سُہ آسہِ نہٕ سپرمٕے یوت کینٛہہ۔ سُہ آسہِ ییٚمۍ یہِ سِکریشن آسہِ دِژمٕژ، ییٚمۍ یہِ سِکریشن آسہِ دِژمٕژ، ییٚمۍ یہِ سِکریشن آسہِ دِژمٕژ۔ وۄنۍ اگر تُہۍ یاد تھٲیِو، تِم کَم سِکریشنٕز چھِ، مےٚ نہ حظ یِوان سَمجھی۔ تَتھ منٛز چھُ میوٗکَس آسان، تَتھ منٛز چھُ میوٗکَس آسان، تَتھ منٛز چھُ واٹر آسان، تَتھ منٛز چھُ گلوکوز آسان، تَتھ منٛز چھُ فرٛکٹوز آسان۔ میوٗکَس آسیو تۄہہِ پوٚرمُت اَمہِ برونٛٹھ، سُہ چھُ الگ الگ فنٛکشن چھِنہ میوٗکسَس۔ ٲسَس منٛز چھُ لُبرِکیشن، میادَس منٛز چھُ سُہ پروٹیکٹ کران، نستہِ منٛز تہِ چھُ میوٗکَس آسان، ترٛیشوَے ٲسۍ پٔرمٕتۍ، آز پوٚر بیٛاکھ میوٗکَس، نستہِ منٛز چھُ سُہ ڈسٹ وسٹ رُکاوان۔ تورا فِکرِ، بناوان سُہ، کیٛاہ وٕچھان چھُ نستہِ منٛز یُس نٮ۪بر ٲسۍ کڑان۔ وٕچھتو کہِ ییٚتٮ۪تھ تہِ چھِ یِم چھِ میوٗکَس أمِس پرٛووایڈ کران، پٔٹِکیوٗلرلی سیمِنِیل وِزِکل، واٹر کران پرٛووایڈ، الکلاین نیچر چھِ اَمہِ چیٖز سِکریشنز آسان، گلوکوز فرٛکٹوز کران۔ گوٚو تَمیُک مطلب یُس یورٕ سپرم آو، یِمو گٕلینٛڈو یِم یِمن سِکریشن دِژٕ، وۄنۍ ما روٗد یہِ سپرم؟ وۄنۍ زن وَنو عام بچس وَنو، ہتھا سپرم، ییٚتٮ۪تھ حظ گوٚو یتھ یوٗرِتھراہس منٛز گوٚو سپرم اٮ۪نٹر۔ یہِ چھَنہ عقل؟ سپرم درٛاو ییٚتٮ۪تھ، مگر وَتہِ سمکھے کَم تَمہِ سِکریشنز؟ گوٚو یِمن ترٛٮ۪ن ہٕنٛز یِم سِکریشنز أمِس سمکھے، تھٲو یاد، کٔمِس؟ سپرمس سمکھے۔ وۄنۍ روٗد نہٕ اتھ سپرم ناو کینٛہہ، اتھ وَنان سیٖمین۔ اتھ چھِ وَنان سیٖمین۔ تھٲو سا یاد، یاد ٲسۍزِ تھاوان، what is difference between sperm and semen؟ تھٲو یاد، سپرم گوٚو یتھ منٛز سِمپل سپرمٕے یوت آسہِ۔ سیٖمین گوٚو ییٚلہِ اتھ وَتہِ یِم ایٚکسیسری گٕلینٛڈٕس پنٕنۍ سِکریشنز دِن، تِم سِکریشن تہِ ووٚن مےٚ۔ تورا فِکرِ، میوٗکَس آسہِ لُبرِکیشن اتھ دِوان، واٹر آسہِ اتھ لِکوِڈ بناوان، لِکوِڈ فیٖلڈ بناوان۔ تورا فِکرِ، گلوکوز فرٛکٹوز آسہِ أہنٛدِ خٲطرٕ نیوٗٹرنٹ، یہِ زِندٕ روزنہٕ خٲطرٕ، یعنی یُس یہِ سپرم گوٚو پروڈیوٗس، یہِ زِندٕ روزنہٕ خٲطرٕ آسہِ أمِس یہِ پرٛووایڈ کران نیوٗٹرنٹ، نیوٗٹرِشن، نیوٗٹرنٹ میٹیٖریل آسہِ أمِس یہِ پرٛووایڈ کران، ییٖتِس کالس یہِ پاس، ییٖتِس کالس یہِ آوُٹ آسہِ گژھان تھرٛوٗ، ییٖتِس کالس اتھ اِجیکُلیشن آسہِ گژھان۔ یہِ چھا کلیئر کٹ؟ گوٚو امہِ پتہٕ آو اَسہِ، مۄکلیو اَسہِ یہِ ایٚکسیسری گٕلینٛڈ تہِ، امہِ پتہٕ آو یوٗرِتھرا۔ ؤلِو تھٲیِو نظر۔ تۄہہِ چھا پتہ، یہِ چھُو تۄہہِ پوٚرمُت ایٚکسکرِشنس منٛز تہِ پوٚرمُت، کِڈنی پٮ۪ٹھ چھُ پتہٕ یوٗریٹر آسان، امہِ پتہٕ چھُ یوٗرِنری بلیڈر آسان، یوٗرِنری بلیڈر کِنۍ اگر أسۍ وٕچھو نٮ۪بر کُن، دِمو أسۍ نظر، چھا ٹھیٖک؟ آسان چھُ یوٗرِتھرا، اَپٲری چھُ یوٗریٖن گژھان پاس۔ یہِ چھُ اکھ، تھوٚو یاد، اکھ سۄ پیسیج اکھ، اکھ سۄ ٹیوٗب اکھ، اکھ سۄ پایِپ اکھ، یۄس کامن چھِ بنان for urine as well as for sperms۔ یاد ٲسۍزیو تھاوان، یُس یوٗریٖن اَمہِ منٛز چھُ نیران، سُہ چھُ ایسِڈِک آسان۔ تۄہہِ چھو قۄدرٔتی ایسِڈ بیس سالٹس پوٚرمُت، گوٚو pH value چھِ لیس دین 7 آسان۔ مگر یاد ٲسۍزیو تھاوان، یِم سپرمز اَمہِ مٔنٛزۍ چھِ پکان، تِم چھِ آسان بیسِک، تِہُنٛد pH چھُ آسان 7.6، تِم چھِ الکلائن اِن نیچر آسان، یِہنٛز سِکریشن تہِ چھِ الکلائن اِن نیچر آسان۔ تَمیُک ویلیو چھُ آسان 7.6۔ یِم چھِ أمِس پرٛووایڈ کران میٖڈیم، گوٚو تَمہِ مطلب یُس یہِ سِمن، یہِ چھُ نیران اِن the liquid form. وۄنۍ کِتھ پٲٹھۍ چھِ پکان یہِ سپرم، وۄنۍ کِتھ پٲٹھۍ چھِ پکان؟ تۄہہِ ووٚن مےٚ راتھ تہِ، اگر تُہۍ سپرمُک سٹرکچر وٕچھِو، تَتھ چھُ ہیڈ آسان، تَتھ چھُ ٹیل آسان۔ سُہ ٹیل چھُ سُہ یِتھ پٲٹھۍ گاڈ چھُ سُہ ٹیل وایان، تَمے ٹیل کہِ بدولت سُے ٹیل چھُ سُہ چلاوان اَتھ میٖڈیمس، اَتھ لِکوِڈ میٖڈیمس منٛز، اَتھ سِمنس منٛز چھُ یہِ پکان۔ توٚرا فِکرِ؟ اَمہِ پتہٕ وۄنۍ ییٚلہِ یہِ گژھان چھُ اینٹر، اَمہِ پتہٕ چھُ اینٹر گژھان، یہِ گوٚو یوٗریٹر، یعنی یوٗرِتھرا، سوری، یوٗرِتھرا۔ یُس یہِ یوٗرِتھرا چھُ، یہِ چھُ ٹیوٗب اکھ، پیسیج اکھ۔ توٚرا فِکرِ؟ یہِ کَمیُک چھُ آسان؟ یہِ چھُ کامن، تۄہہِ یاد، یہِ چھُ ایکسٹرنل جینِٹیلیا اِن میلز۔ فیمیلزن منٛز چھُ آسان ولوا، یتھ منٛز چھُ آسان یِہوٚے یوٗرِتھرا، ایکسٹرنل جینِٹل آرگن۔ اتھ یُس بُتھِ پور چھُ آسان، تتھ چھِ أسۍ ونان ایکسٹرنل جینِٹل پور۔ بُتھِ یُس اتھ ٹِپ چھُ آسان، ایکسٹرنل جینِٹل پور، تپٲری چھُ فاینلی پتہٕ یوٗریٖن آسہِ یا یہِ سِمن آسہِ، یہِ چھُ تپٲری گژھان پاس۔ یہِ گوٚو امیُک یُس زن یوٗرِتھرا۔ امہِ پتہٕ ییٚلہِ أسۍ دِمو اتھ نظر، اتھ چھِ نیٚبٕرۍ کِنۍ آسان، اتھ یوٗرِتھراہس اگر أسۍ نیٚبٕرۍ کِنۍ دِمو نظر، چھا کلیئر کتھ؟ اتھ یوٗرِتھراہس اگر أسۍ وٕچھو، اتھ چھُ آسان نیٚبٕرۍ کِنۍ، یہِ چھُ آسان، اتھ چھِ أسۍ ونان پینِس، یہِ چھُ سِلینڈرِکل آسان۔ توٚرا فِکرِ؟ اتھ چھِ ونان أسۍ پینِس۔ تۄہہِ یاد، یہِ چھُ سِلینڈرِکل آسان، یہِ چھُ مسکیولر آسان، اتھ چھِ اِریکٹ ٹِشوٗز آسان۔ اتھ چھِ اِریکٹ ٹِشوٗز آسان، اتھ چھِ بلڈ سپلاے، تتھ چھُنہٕ خبر کیپلریز آسان گُتٕلۍ۔ ڈیوٗرنگ کاپولیشن، یِہوٚے چھُ ایکچُولی کاپولیٹری آرگن، یِہوٚے چھُ ایکچُولی کاپولیشنس منٛز کران مدد۔ کٲشِر پٲٹھۍ چھُ یِہوٚے actually transference of the sperms from male body into the female body چھُ ایکچُولی یِہوٚے کران ہیلپ۔ توٚرا فِکرِ؟ أمِس چھِ آسان أنٛدرٕ اِریکٹِو ٹِشوٗز۔ توٚرا فِکرِ؟ ڈیوٗرنگ کاپولیشن، ڈیوٗرنگ ایکسایٹمنٹ، یِم چھِ گژھان فِلڈ وِد اے بلڈ۔ اتھ چھُ رایز گژھان بلڈ، اتھ چھِ گژھان اِریکشن۔ سُے اِریکشن ییٚلہِ اتھ گژھان چھُ، تمے اِریکشن کہِ بدولت چھُ پتہٕ اِنسٲرٹ گژھان اِنٹو the وجینا۔ تتہِ چھُ اتھ ڈِسچارٕج گژھان، یِم اتھ أنٛدرٕ میٹیٖریل آسہِ، سُہ گوٚو سِمن آسہِ، سُے چھُ گژھان discharge into the vagina. From vagina چھُ سُہ پتہٕ پاس آن گژھان cervix to the uterus. Finally چھُ واتان سُہ سِمن یا یِمے ونو أسۍ سپرمز، کیازِ یِمن چھِ ہیڈ اینڈ ٹیل آسان، یِم چھِ واریاہ فاسٹ موٗومینٹ کران، ییٖتِس کالس یِم فیمیل رِپروڈکٹِو پارٹ کِس تتھ فالوپین ٹیوٗبس، سُہ أسۍ انشاءاللہ پگاہ کتٮ۪تھ آسہِ فالوپین ٹیوٗب، تتٮ۪تھ چھُ یِمن فیوٗجن گژھان، سُے چھُ بنان زایگوٹ، سُے چھُ آسان فیوٗچر، سُے چھُ آسان فیوٗچر۔ تۄہہِ یاد، یتھ یُس زن یہِ پینِس، اگر أسۍ فرنٹ پارٹ اتھ وٕچھو کہِ ییٚتٮ۪تھ یہِ حصہٕ یتھ پینِسس دِمو نظر، یہِ چھُ آسان made up of soft sensitive، یہِ چھُ میڈ اپ آف آسان سافٹ سینزِٹِو گلینڈ پینِس چھِ اتھ ونان۔ یہِ چھُ آسان سافٹ سینزِٹِو گلینڈ پینِس چھِ اتھ أسۍ ونان۔ تمے سۭتۍ چھُ آسان یہِ بنیومُت۔ نیٚبٕرۍ کِنۍ چھُ آسان اتھ four skin, four skin cover اکھ آسان نیٚبٕرۍ کِنۍ، that is called foreskin۔ توٚرا فِکرِ؟ یُس زن أسۍ بچہِ بیٚہناوان چھِ، سُہ چھُ ایکچُولی سُے فور سکن أسۍ تٔمِس ژٹان۔ توٚرا فِکرِ؟ یہِ چھُ میل رِپروڈکٹِو سسٹم، یُس اَسہِ پوٚر مگر 10th سٹینڈرڈُک۔ توٚرا فِکرِ؟ تۄہہِ چھُو یِژُے ہن، ییٚلہِ أسۍ ہایر سٹینڈرڈن منٛز گژھو، اَمہِ کھۄتہٕ چھُ تھوڑا تیزٕے پہن پرُن یہِ میل رِپروڈکٹِو سسٹم۔ تۄہہِ یہِ سٹینڈرڈ، 10th standard, 10th سٹینڈرڈس منٛز چھُو تۄہہِ ییٖژاہ ہن پرُن میل رِپروڈکٹِو سسٹم۔